الحمد لله. الحمد لله رب العالمين. نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا وشفيعنا ومرسلنا محمدا عبده ورسوله، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. فقد قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله لعلكم ترحمون. وقال تعالى في مقام آخر: لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين ومن يفعل ذلك فليس من الله في شيء إلا أن تتقوا منهم تقاة ويحذركم الله نفسه وإلى الله المصير. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. معزز و مکرم سامعین کرام، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، احسان سۭتۍ، کرمہٕ سۭتۍ تہٕ یژھنہٕ سۭتۍ چھِ أسۍ سٲری مُسلمان۔ اَسہِ ساروی چھِ سُہ اقرار، سُہ عہد و پیمان دل و جگر سۭتۍ قبوٗل کوٚرمُت، ییٚمیُک زن حُکم در قرآن حضرت اللہ جل مجدہن فرمومُت چھُ تہٕ کوٚرمُت چھُ۔ لہذا اتھ سلسلس منٛز چھُنہٕ اسہِ سمجھنُک زیادٕ ضروٗرت تہِ کینٛہہ۔ بحیثیت مسلمان، أسۍ چھِ مسلمان، الحمدللہ۔ بحیثیت ایمان وٲلۍ، أسۍ چھِ مسلمان مومن، الحمدللہ۔ اتھ پٮ۪ٹھ چھَنہٕ زیادٕ کتھ کرنٕچ ضروٗرت تہِ کینٛہہ۔ ویٹھِس حدس تام چھِ أسۍ سٲری سمجھان، الحمدللہ، أسۍ چھِ ایمان وٲلۍ، اسہِ اندر چھُ اللہ عز و جل سُنٛد توحید رگن منٛز کوٗٹ کوٗٹ کے بٔرِتھ، اسہِ اندر چھُ حضرت سرور کائنات، فخر الرسل، تاجدار انبیاء، خاتم المرسلین، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد محبت کوٗٹ کوٗٹ کے بٔرِتھ۔ مگر أکِس اِنسانس، مُسلمانس، مومنس چھِ کینٛہہ کامہِ تہٕ کینٛہہ چیٖز ضروٗری یتھ زندگی منٛز۔ کینٛہہ چیٖز چھِ عملہِ سۭتۍ تعلق تھاوان، تِم چھِ عملاوٕنۍ ضروٗری۔ کینٛہہ چیٖز چھِ دِلس سۭتۍ تعلق تھاوان، تِم چھِ دِلس منٛز بساوٕنۍ ضروٗری۔ کینٛہہ چھُ مثبتی پہلو، پازِٹِو لاین، سُہ چھُ پازِٹِو لاینٕے مانٕنۍ۔ کانٛہہ چھِ منفی لاین، نگیٹِو لاین، سۄ چھِ نگیٹِو لاین مانٕنۍ۔ اگر یِمن چیٖزن منٛز خلط ملط گژھِ، اُتراو چڑاو گژھِ، انسان روزِ نہٕ تتھ صحیح ڈنجہِ پٮ۪ٹھ، تتھ صحیح نہجس پٮ۪ٹھ، تتھ صحیح طریٖقس پٮ۪ٹھ کینٛہہ، یُس زن اللہ سبحانہ و تعالیٰ أکِس مُسلمانس مومنس یژھان۔ مثلاً، اللہ تعالیٰ ہن چھِ کینٛہہ اوامر دِتمٕتۍ، اوامر بمعنی کرنٕکۍ، حُکم یتھ ونان چھِ، امپلِمیشنز، آرڈرز، تِم چھِ ضروٗری اپناوٕنۍ۔ تمہِ ورٲے چھُ انسان ناقص، تمہِ ورٲے چھُ ایمان وٲلۍ سُنٛد ایمان ناتمام۔ نماز انجام دِنۍ ضروٗری، زکوٰۃ دیُن ضروٗری ییٚمِس کھسان آسہِ، روزٕ تھاونہِ ضروٗری، حج ییٚمِس پٮ۪ٹھ کھسان آسہِ سُہ کرُن ضروٗری، وغیرہ۔ اوامر، نواہی، نگیٹِو لاین، یِمو چیٖزو نِش قرآنن رُکٲے، یِمو چیٖزو نِش حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم رُکٲے، تِم چیٖز نہ کرٕنۍ اور تِم چیٖزن پٮ۪ٹھٕ تِمن نزدیٖک تہِ نہٕ گژھُن۔ مثلاً، شراب چیوٚنُے نہٕ، ڈرگ استعمال نہٕ کرنی، زنا تہٕ فحٲشی قریب تہِ نہٕ گژھُن۔ قرآن پاکس، بہٕ چھُس مختصر تُہنٛدۍ اشارات، تُہنٛد دٮ۪ماغ تُکُن یژھان نِنۍ کوٗشش کران۔ یِم چیٖز نہ کرٕنۍ۔ بعینہ یِتھے کٔنۍ یہِ سمجھُن پنُن پان کہِ یِتھ کٔنۍ اللہ عز و جل ونان مےٚ چھُ ژٕ کر، تِتھے کٔنۍ کرُن، یِتھ کٔنۍ دپان چھُ یہِ مہٕ کر، تِتھے کٔنۍ نہ کرُن، یہِ چھُ ضروٗری۔ یہِ گٔے پازِٹِو لاین، یہِ گٔے نگیٹِو لاین، یہِ گٔے اوامر، یہِ گٔے نواہی۔ لیکن یِم چیٖز چھِ تعلق تھاوان میانیو عزیٖزو عملہِ سۭتۍ۔ ہمہِ ورٲے چھِ اکھ لاین اکھ، یِمن أسۍ ونان چھِ اعتقادات، یِمن ونان چھِ أسۍ نظریات، یِمن چھِ ونان أسۍ کٲشِر پٲٹھۍ سمپل وٲڈن منٛز یَس تہٕ پَس۔ یہِ چھِ سۄ لٲن، اتھ منٛز تہِ چھِ زٕ لاینہٕ آسان پتہٕ۔ اگر کیٛاہ کرو أسۍ، کتھ چیٖزس پٮ۪ٹھ کرو أسۍ یَس تہٕ پَس، کتھ چیٖزس پٮ۪ٹھ چھِنہٕ یَس تہٕ پَس کرٕنۍ کینٛہہ۔ ییٚلہِ اگر تُہۍ گہرٲیی منٛز سوٗنٛچِو، الحمدللہ، أسۍ چھِ، یہِ چھُ صرف سمجھُن یہِ مضموٗن۔ کینٛژن چیٖزن منٛز چھُ ہٮ۪کان انسانس گڑبڑ گٔژھِتھ، یا کم سے کم اصوٗل تہٕ ضوٲبط چھِ سمجھِنۍ تھاوٕنۍ۔ پتہٕ ییٚلہِ تِم اصوٗل تہٕ ضوٲبط آسن مدِ نظر، یِم چیٖز تہِ اورٕ یِن، انسان گژھِ نہٕ شکار تمہِ بٔڑِ بارٕ اکہِ سٔہلابہٕ کینٛہہ، ییٚمِکۍ زن سٲنۍ بُزرگ تانۍ وٕنکیٚس شکار ہٮ۪کان گٔژھِتھ چھِ۔ سٲنۍ کالجز، سٲنۍ یونیورسٹیز، سٲنۍ سکوٗلز، سٲنۍ اکیڈمکیز، یِم تمام چیٖزن منٛز چھِ تِمن چیٖزن ہُنٛد حملہٕ۔ اگر تُہۍ محسوٗس کٔرِو، تیٚلہِ یِیِو تۄہہِ اصٕل پٲٹھۍ یہِ نظرِ۔ اگر تُہۍ کٔرِو نہٕ یہِ محسوٗس، ہاں، اکھ انسان دَپہِ، آفتاب چھا کھوٚتمُت کِنہٕ نہ؟ بیٛاکھ تھٲوِ أچھ ٹُوِتھ، دَپٮ۪س، نہ حظ، آفتاب چھُنہٕ کھوٚتمُتُے، تٔمۍ تھٲوِ أچھٕے ٹُوِتھ۔ تٔمِس نزدیٖک چھَنہٕ کانٛہہ فرقا تیٚلہِ۔ لیکن أچھ ترٛٲیِو یَلہٕ، پتہٕ وٕچھِو، کھسان کھوٚتمُت چھا حظ آفتاب کِنہٕ نہ؟ یہِ دَپہِ، اہن حظ، کھوٚتمُت حظ چھُ، کیٛازِکہِ أمۍ ترٛایہِ أچھ یَلہٕ۔ تِتھَے کٔنۍ چھُس بہٕ وَنان سِمپٕل وٲڈزَن منٛز، آسان الفاظن منٛز، کہِ اکھ سٔہلاب چھُ، عملی اعتبار نہٕ کینٛہہ، اعتقٲدی اعتبار، اور تِم چھِ مُختٔلِف جایَن مُختٔلِف شوشہٕ ترٛاوان، حملہٕ کران، نظریات پھٲلاوان۔ سُہ چاہے وٕنکیٚس ٲسۍتن اَسہِ قادیانی سلسلہٕ، سُہ ٲسۍتن وٕنکیٚس دہریہ نظام، سُہ ٲسۍتن وٕنکیٚس سوشلزم، سُہ ٲسۍتن وٕنکیٚس بیٚیہِ کُن کانٛہہ تہِ اِزم یُس زن اینٹی اسلام چھُ۔ تِم چھِ، اچھا، ییٚتہِ چھِ ستم ظریفی، لمحہ فکریہ، المیہ، دود، دگ یۄس سیٖنس تمہِ ساتہٕ وۄتھان ضروٗری۔ کیٛاہ؟ ییٚمہِ ساتہٕ زن یِم چیٖز وٕچھان چھِ اور وٕچھان چھُ اچھا خاصا لکھا پڑھا طبقہٕ، پننِس پانس ونن وٲلۍ ایجوکیٹڈ، ہوتے بھی ہے، تتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، تتھ منٛز کرو تعریٖف۔ یُس چیٖز تعریٖفس لایق آسہِ، سُہ گژھِ تعریٖف کرٕنۍ۔ یُس چیٖز تنقیٖصس لایق آسہِ، تتھ گژھِ تنقیٖص تہِ کرٕنۍ، تتھ گژھِ تنقیٖد تہِ کرٕنۍ۔ مگر تنقیٖد گژھِ برائے اصلاح آسٕنۍ، تنقیٖد گژھِ نہٕ برائے کٲنٛسہِ اٹیک ذاتس ہتکہِ عزت آسُن کینٛہہ۔ کیٛاہ تِم لوٗکھ یِم زن پننِس پانس ایجوکیٹڈ ونان یا چھِ تہِ، تِم کیٛاہ حضرات کیٛاہ چھِ کران؟ تِم چھِ تمہِ چیٖزٕکۍ شکار گژھان، ییٚمہِ چیٖزُک یُس اورٕ سہلاب آیو۔ دپان نہ حظ، واریاہ زیادٕ رُت انسان حظ مولوی صٲب حظ، اور سُہ حظ چھُ سوشل میڈیاہس پٮ۪ٹھ، سُہ حظ چھُ یوٗٹیوٗبس پٮ۪ٹھ، سُہ حظ چھُ فلٲنی چیٖزس پٮ۪ٹھ، اور سُہ چھُ تمیُک آسان آلریڈی بڑٕ ایٖزیلی شکار گوٚمُت۔ سُہ چھُ تھاوان، دپان ییٚمۍ گٔے حوالہٕ ژور یاد تھٲمٕتۍ تہٕ یہِ بنیو علامت الدہر تہٕ یہِ بنیو زبردست بوٚڑ مولوی۔ حالانکہ ییٚمۍ زن اکھ انسانن سُہ ردم یۄس زن اسلامٕچ چھِ، یُس نظریٲتی اکھ سُہ سلسلہٕ چھُ، تتھ چھُ تیوٗتاہ یہِ دوٗر آسان، تیوٗتاہ یہِ دوٗر آسان، تیوٗتاہ آسان اینٹی کہِ أمۍ انسانن چھُ چوٗنٛکہِ سطحی نظر آسان۔ یا چھُس بہٕ گۄڈٕنیتھٕے پرابلم کمِچ چھِ؟ گۄڈٕنیتھ پرابلم کیٛاہ چھِ أکِس انسانس آز؟ سۄ چھِ یہِ کہِ أمِس چھَنہٕ گۄڈٕنیتھ پنٕنۍ بِلیٖوٕز پَیی، پنٕنۍ فیتھ پَیی، پنُن عقیٖدٕ پَیی، پنُن نظریہ پَیی۔ ادے چھِ یُتھ ہیوٗ بچہِ یُس زن نہٕ 14 وُہُر تہِ آسہِ کِہیٖنۍ، گوٚو کُنہِ سکوٗلس منٛز، ووت کُنہِ اکیڈمی منٛز، ووت کُنہِ جایہِ۔ حالانکہ سانہِ یونیورسٹیز منٛز، کالجن منٛز پڑھا لکھا طبقہٕ تہِ، تِم تہِ چھِ بائی ایٖزیلی، آسٲنی سان، سارنٕے ہٕنٛز کتھ چھَنہٕ میانیو عزیٖزو کینٛہہ، لیکن بہٕ چھُس تۄہہِ اکھ شوشہِ یژھان تُہنٛدٮ۪ن دٮ۪ماغن منٛز یژھُن ترٛاوُن کہِ کیٛاہ چھِ، یہِ چھا ایکچُوَل پوزیشن کِنہٕ نہ۔ گرٕ گٔژھۍزیو بڑٕ خوشی سان، بڑٕ ٹھنڈٕ مزاج سان، کوٗنس منٛز بِہِتھ سوٗنٛچزیو کہِ مولوی صٲب یہِ وَنے أمۍ کتھ درست کِنہٕ یہِ وَنہِ غلط۔ اگر غلط آسہِ، مےٚ دیٖزیو واپس، تۄہہِ دیٖزیو معٲفی۔ لیکن اگر یہِ درست ٲس، تیٚلہِ چھُ سونٛچُن ضروٗری، اَسہِ چھُ سینزِٹِو بنُن، اَسہِ چھُ میانیو دوستو، میانیو جگر گوشو اور میانیو اکابرو اور میانیو مٲلِس سٕنٛدِس درجس منٛز یِم تہِ چھُ، بہٕ چھُس یِم کتھٕ بڑٕ حظ ٹھنڈٕ دِلی سان، نہ کہِ کُنہِ جذباتس منٛز ونان کہِ سون یُس زن یہِ قوم چھُ، ساروی کھۄتہٕ بوٚڑ اکھ مسلہٕ چھُ وٕنکیٚس، یہ پڑھتے ہی نہیں ہے۔ یِم چھِنہٕ اسلام پران کینٛہہ، یِم چھِنہٕ اسلام گہرٲیی سان یہِ حظ یہِ پران کینٛہہ۔ تیٚلہِ کیٛاہ؟ یا یِمن ہُنٛد ربطہٕ چھُنہٕ تِمن اکابر علماہن سۭتۍ، صالحیٖنن سۭتۍ، یا صحیح پرن لیکھن والٮ۪ن طبقس سۭتۍ کینٛہہ، یِم زن یِمن صحیح دودھ کا دودھ، پانی کا پانی، دۄدٕ منٛز تہٕ آبس منٛز فرق دیہن کٔرِتھ۔ یا کیٛاہ؟ اسلام تو سنتے ہیں، اسلام پڑھتے نہیں۔ اور أمِس چھُ سمجھان پننِس پانس، بہٕ چھُس شاید واریاہ زیادٕ کتھ تام تھٔدِس لیولس پٮ۪ٹھ۔ سطحی کتھ چھِ، گمرٲہی کیٛازِ کہِ چھِ پھٔہلان؟ اور گمرٲہی ییٚتہِ چھَس وَنہٕ بہٕ بیٚیہِ، اَدے کٔرۍ مےٚ زٕ چیٖز عرض۔ اَکھ گٔے تِم اعمال، اَکھ گٔے تِم چیٖز یِم زَن عملن سۭتۍ تعلق تھاوان چھِ، بیٛاکھ گوٚو سُہ چیٖز یِم زَن اعتقادن سۭتۍ، فیتھ۔ ژےٚ کیٛاہ بِلیٖو، ژےٚ کیٛاہ فیتھ، ژےٚ کیٛاہ عقاید، ژےٚ کیٛاہ نظریہ، ژےٚ کیٛاہ سونٛچ۔ اور یاد گژھِ تھاوُن، اکھ تہجد گُزار ٲسۍتن، اکھ اشراق پرن وول ٲسۍتن، صدقہٕ ٲسۍتن دِوان واریاہ زیادٕ، کورِ ٲسۍتن والان ہر دۄیہِ گرٕ پتہٕ سُہ نکھٕ، ہر دۄیہِ گلی پتہٕ ٲسۍتن مسجد سُہ دِوان خٲر سمجھِتھ تہِ پونٛسہٕ، خانہ کعبس ٲسۍتن دِوان سُہ فنڈ۔ فرض کرو، مثال چھُس بہٕ دِوان، اگر نظریاتن منٛز أمِس گڑبڑ، اگر عقٲیدن منٛز أمِس گڑبڑ، اگر خداے تہٕ خداے سٕنٛدِس رسول سٕنٛدِس کُنہِ فیتھس منٛز گڑبڑ، تو اس کے وہ اعمال وہ کسی کام کے نہیں ہے۔ سُہ چھُ رایگاں۔ قرآنن چھُ کوٹ کوٚرمُت أکِس جایہِ نہٕ کینٛہہ، مور دین 10 ٹایمز، ییٚتھس نہٕ کینٛہہ، بلکہ اس سے بھی زیادہ ہو سکتا ہے، لیکن میٲنۍ اکھ ناقص نظر چھِ وٕنکیٚس یِژٕے، اس سے بھی زیادہ ہو سکتا ہے۔ قرآنن چھُ یہِ ووٚنمُت، کیٛاہ؟ قرآن پاکن کوٚر أکِس جایہِ بیان یِمن مشرکیٖنن کہ یہ مشرک لوگ کہتے ہیں کہ أسۍ چھِ خانہ کعبٕچ تعمیٖر کران، بیٚیہِ سرایہِ بناوان، ریسٹ ہاوُس یَتھ ونان چھِ، اور ان کو، ضروٗری کتھا، ریسٹ کرنہٕ خٲطرٕ یِمن مسٲفرن دِوان، بیٚیہِ چھِ خانہ کعبہس تعمیٖر کران، بیٚیہِ چھِ اَتہِ زمزم چاناوان۔ یہ اس وقت کا قصہ ہے، ییٚمہِ ساتہٕ یِم کٲم ٲسۍ سمجھان۔ پتہٕ چھِ یِم سمجھان پننِس پانس کہِ أسۍ چھِ تِمو لُکو کھۄتہٕ بہتر، تِمو لُکو کھۄتہٕ ٹھیٖک، تِمو لُکو کھۄتہٕ افضل، یِم نہٕ یِم کامہِ انجام چھِ دِوان کینٛہہ۔ البتہ تِمن منٛز چھُ ضروٗری اکھ چیٖز، کیٛاہ؟ سُہ گوٚو اللہ عز و جل کو مانتے ہیں، خدا کو مانتے ہیں، رسول اللہ صلی اللہ علیہ وسلم کو مانتے ہیں، اس کے پیچھے پیچھے چلتے ہیں، اس کے متبع ہے، اس کے معتقد ہے اور اس کے فالوور ہے۔ یِم چھا یِم سمجھان یِم مشرک کہِ أسۍ چھِ خانہ کعبہ شاید تعمیٖر کران تہٕ ہم افضل ہے؟ نہیں، قطعاً نہیں۔ اللہ تعالیٰ کو قطعاً یہ افضل نہیں ہے۔ افضل چھُ ییٚمۍ زن ایمان اور جہاد فی سبیل اللہ کیا۔ چجائے کہ سُہ چھُنہٕ صدقہٕ دِوان کینٛہہ، چجائے کہ سُہ چھُنہٕ بیت اللہس کران کانٛہہ تعمیٖر کینٛہہ، چجائے کہ سُہ چھُنہٕ ریسٹ ہاؤسز بناوان کینٛہہ، چجائے کہ سُہ چھُنہٕ سرایا بناوان کینٛہہ، چجائے کہ سُہ چھُنہٕ زمزم چاناوان کینٛہہ۔ یہ کیا ہے؟ یہ چھُ یِہوٚے بیس کہ میانیو دوستو، میانیو جگر گوشو اور دل کیو وڈیو نزدیٖک، کیازِ کہ مےٚ پوٚرُے ادے مسلمان چھِ پانہٕ ؤنۍ بٲے۔ انما المؤمنون اخوہ، مسلمان بھائی بھائی ہیں، مگر مصیبت، ستم، دود، وٕنکیٚس کیٛاہ چھُ؟ وٕنکیٚس اگر بہٕ مولوی صٲب ییٚتھس کانٛہہ کتھ کرٕ، اگر کانٛہہ مسلہٕ ونہِ، اگر تُہۍ تس سۭتۍ اختلاف کرو، میں بالکل صاف کھری کی کھری سناؤں گا آپ کو، یہِ ونہٕ بہٕ، یہِ مےٚ سمجھُن چھُ۔ اگر تُہۍ تس سۭتۍ اختلاف چھُو، امہِ برعکس کہِ یُس زن محمد رسول اللہ صلی اللہ علیہ وسلم تتھ طریٖقہٕ ونیو کہِ ژٕ ون مےٚ، آپ میرے ساتھ مجالست کر لو، بیٹھو، مولوی صٲب، یہِ کتھ آیہِ نہٕ مےٚ چٲنۍ سمجھ کینٛہہ۔ تو بہت اچھی بات تھی۔ أسۍ بیٚہن حظ، ہو سکتا ہے بٕے آسہٕ ہا غلط، ژٕ آسہٕ صحیح، ژٕ آسہٕ ہا غلط، میں صحیح کا صحیح کر دیتا، ژٕ کرِ ہاکھ صحیح کا صحیح، یا ژٕ کرِ ہاکھ ٹھیٖک، بہٕ کرٕ ہا تتھ اوبے، ژٕ کرِ ہاکھ پنُن چیٖز ٹھیٖک اور ژٕ کرِ ہاکھ اوبے۔ ایسا نہیں، بلکہ پوٗرٕ گامس دِن ڈنڈوٗرۍ، مولوی صٲب چھُنہ ممبرس پٮ۪ٹھ، تٔمۍ دٔپ آز بالکل اپُز کتھ، بیٚیہِ ووٚنُن فراڈ کتھ، بیٚیہِ ؤنہِ اپُز۔ میں یہی بات کر رہا ہوں، بہٕ کیٛاہ ونہٕ لُکن ہٕنٛز کتھ ادھر کی ادھر کی، میں یہی بات سناؤں گا۔ یُس زن یِوان چھُ، بلکہ محمد رسول اللہ صلی اللہ علیہ وسلم فرمایو، ییٚلہِ تۄہہِ کُنہِ کتھِ منٛز شوشہِ باسیو، اختلاف باسیو اور کیوریاسٹی باسیو، شک و شبہہ باسیو، تۄہہِ آیہِ نہٕ کٲنٛسہِ ہٕنٛز کتھ سۭتۍ برابردی، تۄہہِ چھو ساروی کھۄتہٕ بہتر طریٖقہٕ، اس کے گھر جاؤ، اس سے ملو۔ میانہِ عزیزا، میانہِ بایا، میانہِ چانہِ کتھِ سۭتۍ تھوڑا بہت یِوان یہِ سمجھا ومجھا۔ اگر ژٕ ونکھٕے نہٕ، ژٕ کیٛاہ تھٲیکھ تیٚلہِ دِلس منٛز؟ تو بغض تو بن گیا۔ یہِ بنیو نا آٹومیٹکلی بغض۔ تُہۍ دٔپِو نا یہِ بنیو، یہ تو بن گیا۔ ییٚلہِ نہٕ ژٕ ونکھٕے مےٚ، اگر ژےٚ چھُے نظریہ بیٛاکھ، چاہے بہٕ اوسا وۄنۍ غلط یا ژٕ اوسکھا غلط، وۄنۍ کیٛاہ؟ ژٕ چھُکھ وۄنۍ بیٛاکھ مولوی صٲب، ژٕ چھُکھ بیٛاکھ وۄنۍ نظریہ تھاوَن وول کانٛہہ اِنسان، ژٕ گژھکھ کُنہِ پیٖڑِ پٮ۪ٹھ، ژٕ گژھکھ کُنہِ مجلِس منٛز، ژٕ گژھکھ کُنہِ جایہِ اور ژٕ وَنکھ، یُس حظ یہِ مولوی صٲب چھُنا، یِتھ کٔنۍ حظ چھُ باضٲبطہٕ کَرٮ۪کھ بعض اوقات ژٕ ناو دِتھ میٲنۍ مخالفت، اور بعض اوقات اگر ژٕ میٲنِس ناوس تھایکھ پردے، لیکن ونکھ ژٕ یِتھ کٔنۍ حظ چھُ غلط۔ اس کے برعکس اَمہِ فرمایو محمد رسول اللہ صلی اللہ علیہ وسلمو، کیٛاہ ییٚلہِ اختلاف آسہِ کٲنٛسہِ شخصس سۭتۍ گژھان، تٔمِس دٔپِو بالکل ٹھنڈٕ ماحولس منٛز، مےٚ چھُنہٕ چانہِ یتھ کتھِ سۭتۍ تھوڑا بہت اتفاق کینٛہہ، یتھ ون تہٕ ژٕ تھوڑا بہت بیک گراؤنڈ کینٛہہ، چٲنۍ نظریہ کیٛاہ، أسۍ کرہاو یہِ سارٹ آؤٹ، أسۍ کرہاو یہِ سالو، أسۍ کرہاو یہِ سولوشن۔ لیکن یہ ہوتا ہی نہیں۔ مولوین منٛز چھُنہٕ گژھان، عوامس منٛز چھُنہٕ گژھنٕے، کسی جگہ ہوتا ہی نہیں۔ بہٕ چھُس امے موٗجوٗب میانیو عزیٖزو ونان، ضروٗری چھُ، اگر تۄہہِ میانہِ کتھِ سۭتۍ چھُنہٕ کانٛہہ کُنہِ راس یِوان کینٛہہ، کُنہِ ٹھیٖک باسان کینٛہہ، تۄہہِ باسیو کانٛہہ چیٖز متصادم تہٕ ٹکراوان کُنہِ سۭتۍ، آپ کو لازم بنان کہ تم مجھ سے پوچھو، مولوی صٲب، یہِ کتہِ أنِتھ ژےٚ یہِ کتھ ؤنِتھ؟ یہِ چھا یِہوٚے گراؤنڈ سطح کتھ؟ یہِ چھا یِہوٚے ہوٲیی کتھ کِنہٕ یتھ چھِ کانٛہہ قرآن و سنتس منٛز دلیل موجود؟ پھر دیکھتے، آپ غلط ہوتے، میں صحیح ہوتا، بہٕ آسہٕ ہا غلط، ژٕ آسہٕ صحیح۔ یہِ پیٚیہِ مےٚ ضمنن یاد کہِ قرآن پاک چھُ فرماوان، انما المؤمنون اخوہ، مسلمان بھائی بھائی ہے۔ تَلہٕ حظ روٗدمٕتۍ چھا بٲے بٲے وۄنۍ؟ تُہۍ دِیِو نہٕ مےٚ جوابٕے، لیکن یہی تو ہے، بہٕ ییٚمہِ معاشرُک حصہٕ چھُس، میں تو اسی معاشرے کا ہوں۔ روٗدمٕتۍ چھا مسلمان بٲے بٲے؟ کیٛازِ؟ یہِ ساروی کھۄتہٕ بُنیٲدی چیٖز۔ ییٚلہِ شیخ الہند علیہ رحمہ مالٹا کی جیل پٮ۪ٹھ آے واپس، شیخ الہند ان کو لقب دیا عوام الناس، علماء صلحاء وقت کے ان وقت نے، تٔمۍ دیُت نہٕ پانس لقب کینٛہہ شیخ الہند علیہ رحمہ۔ پتہٕ کوٚرُکھ اکھ واز، وازس منٛز چھِ حضرت ونان کہِ مےٚ باسیو 3 ؤرین ہٕنٛدِس اتھ اسیری تہٕ قٲدی ہٕنٛدِس زمانس منٛز کہِ اُمتس منٛز یُس زن خلفشار چھُ، اُمت یُس زن پِٹان چھِ، اُمتس یُس زن بالکل یہِ حظ یِوان مارداڑ کرنہٕ چھُ، اُمت کی جو پیٹھ ٹھوکی جا رہی ہے، یِمن چھُ زٕ وجہ فرمٲے تِمو۔ کیٛاہ؟ نمبر 1، اُمت قرآن سے دوٗر ہے۔ اُمت چھُ قرآن نِش۔ نمبر 2، اُمتس منٛز چھُ بیٛاکھ چیٖز، تِمن چھِ پانہٕ ؤنۍ بنان، تِم چھِ کڑان أکِس بیٚکِس زنٛگہٕ۔ بہٕ کڑان تُہنٛز زنٛگہٕ، تُہۍ والان میٲنۍ زنٛگہٕ۔ حضرت مفتی شفیع صٲب علیہ رحمہ بعد کے عالم ہیں، کیازِ کہ حضرت شیخ الہند چھِ شاگرد تِم، یِم زن معارف القرآنٕکۍ مفسر چھِ اور مرتب چھِ، تِم چھِ فرماوان، دراصل چھُ یہِ اکٲے کتھ، حضرت الاستاذ شیخ الہند علیہ رحمہ فرماوان، دراصل چھُ اکوے نچوڑ کہ امت گٔے قرآن نِش دوٗر، ادے گٔے پانہٕ ؤنۍ اختلافات تہِ زیادٕ۔ اختلاف ہیٚکہِ گٔژھِتھ، اختلاف چھُنہٕ مذموم۔ بیٚیہِ سمجھوس گرا، پنٕنۍ تمام سٹیشنز تھٲیزیو دٮ۪ماغٕکۍ ییٚتھی۔ یہِ بہٕ ونہٕ، پتہٕ تگہِ نہٕ ونُن مےٚ، تُہۍ ہیٚکِو زیادٕ میانہِ کھۄتہٕ سمجھِتھ تہِ، لیکن تیٚلہِ تہِ کرٕ بہٕ پنٕنۍ کتھ کوٗشش کرنٕچ سمجھاونٕچ۔ اختلاف پانہٕ ؤنۍ گژھُن چھُنہٕ مذموم، ناپسندیدہ حظ، اختلاف چھُنہٕ ناپسندیدہ کینٛہہ، البتہ اختلاف برقرار تھاوُن، یہِ چھُ زیادٕ مذموم۔ محمد رسول اللہ صلی اللہ علیہ وسلم اکھ نہٕ کینٛہہ، دسیوں حدیثیں ہیں۔ وۄنۍ ہیٚکہٕ نہٕ بہٕ یتھ کم قلیل وقتس منٛز تِمن پٮ۪ٹھ روشنی ترٲوِتھ کینٛہہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ یہِ اکھ تہِ آپسی اختلاف تہٕ جھگڑٕ چھُ، اتھ چھِ ونان عربیس منٛز میراؤن۔ اَسہِ چھُ اصل منٛز درٛامُت یہِ حظ یہِ کڑواہٹ، پانہٕ ؤنۍ ٹِچھر، پانہٕ ؤنۍ جھگڑٕ۔ فرمو محمد رسول صلی اللہ علیہ وسلم، ہی الہالکہ، یہ دین کو مونڈ دینے والی چیز ہے۔ اور صحیح فرمو محمد رسول صریح حدیثس منٛز، غالباً چھُ ابو داؤد شریفس منٛز، نماز پرن والہِ چٲنۍ نماز کھسہِ تیٖتِس کالس آسمان، او عشر دِنہٕ والہِ تہٕ زکوٰۃ دِنہٕ والہِ تہٕ اور صدقہٕ دِنہٕ والہِ، چٲنۍ یہِ چیٖز ہیٚکہِ نہٕ کھٔسِتھ آسمان کینٛہہ، مینز یہ قابل قبول نہیں، ایکسیپٹیبل نہیں ہے، تب تک جب تک کہ جو درمیان میں تمہیں اختلاف ہے کسی بھائی سے، وہ ختم نہ کر دو۔ یہِ ٲسۍ تن اختلاف بین العائلتین، فیملین درمیان، یہِ ٲسۍ تن دۄن برٛدر ہُنٛد درمیان، یہِ ٲسۍ تن دۄن خاندانن درمیان، یہِ ٲسۍ تن دۄن نظریہ تھاون والٮ۪ن، دۄنوَے چھِ مسلمان۔ فرمو نبی، المراء الہالکہ، یہ کڑواہٹ آپس میں، یہ اختلاف آپس میں، یہ دین کو روندنے والی ہے۔ یِتھ کٔنۍ زن ٹِنکل کران چھُ، تتھ چھُ وننٕے عربیس منٛز حلق کرُن۔ یِتھے فرمو ییٚتھس اسم فاعل واحد مونث الہالکہ، یِتھ کٔنۍ زن استورا سۭتۍ چھِ مس ژھٕنان انسان کٔرِتھ رِموٗ، ٹکلہٕ بنان، ٹِنکل بنان، تِتھے کٔنۍ چھُ یہِ دیٖن أکِس انسان سُنٛد ختم کران۔ کیٛاہ تہجد، کیٛاہ عشر، کیٛاہ زکوٰۃ؟ مےٚ ووٚن ادے کہِ مےٚ ہیٚکہِ تۄہہِ سۭتۍ اختلاف ٲسِتھ، یہِ چھُنہٕ مذموم۔ تۄہہِ ہیٚکہِ مےٚ سۭتۍ اختلاف ٲسِتھ، یہِ تہِ چھُنہٕ مذموم، یہِ چھُنہٕ ناپسندیدہ۔ البتہ اختلاف پتہٕ ایکسٹینڈ کرُن، تھاوُن، یہِ چھُ پانے أنٛدرٕ بغض وۄپداوان۔ اور یہ میں نہیں کہتا، یہ محمد رسول اللہ صلی اللہ علیہ وسلم فرما رہے ہیں۔ اور ییٚلہِ بغض روٗد، چٲنۍ تہٕ میٲنۍ نماز کوٚت کھسہِ؟ چون تہٕ میون ییٚتہِ چھَس بظٲہِر لرِ لۄل نماز تہِ، لیکن وہاں تو قرآن کہہ رہا ہے، انما المؤمنون اخوہ۔ ییٚتہِ ژےٚ دِل ہُکُن تہٕ مےٚ یُکُن۔ یہِ چھُنا لۄکٹِس سطحس پٮ۪ٹھ باسان اَسہِ کیٛاہ؟ سووا صفوفکم، امام چھُ عربیس منٛز چھُ ونان، تٔمِس چھُ ونُن تہِ بلکہِ امامس۔ اڑٮ۪ن چھُ پتہٕ اتھ پٮ۪ٹھ تہِ شرارت کھسان، امامن دوٚپ صف کٔرِتھ رُس تہٕ یِمن پٔتمٮ۪ن مقتدین چھُ کھسان تھوڑا شرارت، تلہٕ حظ پرٕ وۄنۍ۔ حالانکہ ذمہ داری ہے، عمر فاروق کا زمانہ ہے رضی اللہ عنہ، یِہنٛدۍ عمر فاروق سٕنٛدۍ معتقد کیٛاہ پوٗرٕ دُنیا چھُ، اور تھاؤزنڈز آف سکوائر کلومیٹرن پٮ۪ٹھ یۄس زن سلطنت پھٔہلے، یِم چھِ باضٲبطہٕ پننِس دورس منٛز دُرٕ سۭتۍ صفہٕ درست کرناوان۔ اگر وٕنکیٚس 1 منٹ لگہِ صف درست کرن نا، تیٚلہِ حظ مولوی صاحب پرناوان، وۄنۍ کتھ تُلو ٹینشن چھِ۔ مولوی صاحب کی ذمہ داری ہے، وہ صفوں کو درست کرائے۔ ادے عربس منٛز کیٛاہ چھُ، کیٛاہ نہٕ چھُ، وہاں کی ایک خصوصیت یہی بھی ہے، 5 منٹن صف درست کرناوان۔ سووا صفوفکم فإن تسویة صفوفکم من اتمام الصلاة۔ صف کٔرِو درست، کیازِ کہِ صف درست آسُن چھُ نمازِ ہٕنٛز کمالُک چیٖز، اور امہِ ورٲے ہیٚکہِ نہٕ نماز تمام گٔژھِتھ۔ یہ ضمناً بات آ گئی۔ اتھ متعلق چھُ، یۄس مےٚ کتھ ونان صفن متعلق، اتھ متعلق چھُ حدیثن منٛز فرموو نبی علیہ الصلوۃ والسلام، اگر صف آسن نہٕ درست کینٛہہ، آپ کے جو دل ہے وہ آپس میں پیرلل ہوں گے، آپس میں اختلاف ہوگا۔ کیازِ؟ کیازِ أکِس صفس منٛز بِہِتھ ژےٚ کوٚرُتھ نہٕ أمِس بٲیِس سۭتۍ درست صفہٕ کینٛہہ، أمِس سۭتۍ تھوٚوُتھ ژےٚ گیپ، أمِس سۭتۍ تھوٚوُتھ ژےٚ تضاد اَتھس تہِ۔ أتھۍ چھُ پتہٕ فرموو شٲعر، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ خیر، بہٕ اوسُس اکھ کتھ عرض کران، بیٚیہِ یِمہٕ بہٕ توٚتھٕے۔ بہٕ اوسُس میانیو عزیٖزو عرض کران تُہنٛدِس خدمتس منٛز، سۄ گٔے یہِ چیٖز کہِ خدا را ساروی کھۄتہٕ گۄڈٕنیُک چیٖز سُہ کیٛاہ گوٚو؟ اَسہِ گژھن پنٕنۍ فیتھ، پنٕنۍ بلیٖوز، پنٕنۍ اعتقادات معلوٗم آسٕنۍ۔ اور ییٚتھس بوٗزِو تُہۍ اکھ کتھ اہم۔ حضرت مفتی شفیع صٲب علیہ رحمہ چھُ اکھ رسالہٕ لیوٚکھمُت، ایمان اور کفر۔ تِمو منٛز چھِ اکھ کتھ تہِ لیوٚکھمُت غضبناک، بوٗزمٕژ تہِ ما آسِوٕ، پھر بھی سن لو۔ فرمو کہ اکھ انسان یِتھ کٔنۍ زن یہِ چھُنہ ضروٗری مانُن کہِ صحابہ چھِ عادل۔ یِتھ کٔنۍ یہِ چھُنہ مانُن، اولیاءن ہُنٛد معجزٕ چھُ، سوری، اولیاءن ہٕنٛز کرامت چھِ برحق۔ یِتھ کٔنۍ یہِ چھُنہ مانُن، نبیَن ہٕنٛدۍ معجزٕ چھِ برحق۔ یِم چھِنہ حظ فیتھ؟ یِم چھِنہ حظ بلیٖوز؟ یِم چھِنہ سٲنِس اعتقادس سۭتۍ تعلق؟ یِتھ کٔنۍ زن محمد رسول اللہ صلی اللہ علیہ وسلم خاتم المرسلین مانُن، ٹھیٖک، مانٕنۍ۔ اتھ اپوزِٹ کیٛاہ نیرِ؟ سُہ چھُ تۄہہِ سارنٕے پَے، اپوزِٹ کیٛاہ نیرِ وۄنۍ؟ نہ مانُن، نہ مانُن، نہ مانُن۔ فرمووُکھ، یُس یہِ چیٖز آسہِ دَپان کہِ نہ، بہٕ چھُس نہٕ مانان خدا نخواستہ صحابہ عادل کینٛہہ، بہٕ چھُس نہٕ صحابہ مانان حجت کینٛہہ، بہٕ چھُس نہٕ مانان اولیاءن ہٕنٛز کرامژٕ کینٛہہ، ایٹسٹرا۔ وہ تو ہے ہی گمراہ۔ یُس یہِ کران چھُ، سُہ چھُ گمراہ۔ یُس یہِ مسلمان چھُ، ییٚمِس زن یِم بلیٖوز چھِ، أمِس چھُ ضروٗری یہِ اعتقاد تھاوُن، یِم میٲنۍ عقیٖد چھِ، تِم چھِ 100% درست۔ اور یُس ہُہ چھُ تھاوان، یہِ چھُ سۭتۍ دَپُن پننِس دِلس تہٕ دٮ۪ماغس، سُہ چھُ 100% غلط۔ اگر یہِ مونُن نہٕ، اس کا ایمان ناتمام۔ خیر، آیہِ وۄنۍ قسم، دٔپِو کیٛازِ؟ یہِ چھُ ونان خاتم المرسلین چھُ محمد رسول اللہ۔ یہِ چھُ ونان صحابہ چھِ عادل رضی اللہ عنہم اجمعین۔ یہِ چھُ دپان اولیاءن ہٕنٛز کرامژٕ چھِ برحق۔ ٹھیٖک۔ بیٛاکھ انسان چھُ أمِس پرلل بِہِتھ، سُہ چھُ دپان بہٕ نہ حظ چھُس مانان یِمو منٛز اکھ یا سٲری چیٖز کِہیٖنۍ، نعوذ باللہ۔ یہِ چھُ دپان کینٛہہ پرواے چھُنہٕ، یہِ چھُ لیوٚب تھوٚب کران اتھٕ۔ کیٛاہ چھُ کران؟ لیوٚب تھوٚب کران۔ اس کا کیا مطلب ہے؟ اس کا خود ایمان ڈانواڈول ہے۔ ییٚلہِ نہٕ أمِس پٮ۪ٹھ أمِس شرارت کھسان چھِ، نہ، أمِس چھَنہٕ ترٛاوٕنۍ تھپھ کینٛہہ، أمِس چھَنہٕ نعوذ باللہ پھٲسۍ دِنۍ کینٛہہ، یہِ چھَنہٕ چٲنۍ کتھٕے۔ لیکن ژےٚ چھُے اعتقاد کِس حدس تام یہِ ضروٗری سمجھُن، یہِ میون اعتقاد چھُ 100%، یُس اُہُنٛد اعتقاد چھُ سُہ 100% رانگ۔ اگر ژٕ چھُکھ دپان تُہنٛدِ سۭتۍ چلو، سم تھنگ تیرا بھی اور سم تھنگ میرا بھی، یہ کیا ہے؟ اسی کو تو منافقت کہتے ہیں۔ پھر ایمان کیسا؟ پھر صلاح کیسا؟ پھر تقویٰ کا معیار کہاں رہا؟ وغیرہ۔ خیر میانیو دوستو، ساروی کھۄتہٕ گۄڈٕنیُک چیٖز چھُ لہذا ضروٗری۔ کیٛاہ؟ پانہٕ ؤنۍ یِم زَن یِم تضاد چھِنہ گژھان، چاہے مولوی صٲبَن، چاہے ییٚتہِ چھُ مُسلمانَن ہٕنٛز کَتھ چَلان، ییٚتہِ ما چھُ غٲر تہٕ ہیوٚن تہٕ تِمَن چھُ یی، سۄ پٔر مےٚ آیتہِ گۄڈٕنیتھٕے أکِس جایہِ نہٕ کینٛہہ۔ قرآن پاکَن چھُ یہِ مضموٗن یوٗتاہ، یہِ حظ یہِ برٛاڈ کوٚڑمُت اور واسٹ بیان کوٚرمُت۔ کیٛاہ؟ وَنان، یا ایھا الذین آمنوا لا تتخذوا عدوی وعدوکم اولیاء۔ صاف سورہ ممتحنہ۔ اے ایمان والیو، میانٮ۪ن دُشمنن تہٕ تُہنٛدٮ۪ن دُشمنن مہٕ بنٲیِو پانہٕ ؤنۍ تُہۍ فرینڈس، فرینڈشپ مہٕ کٔرِو یِمن سۭتۍ قٲیِم کینٛہہ، دوستانہ تعلق مہٕ کٔرِو یِمن سۭتۍ قٲیِم کینٛہہ، دِل جگرٕکۍ دوست مہٕ بنٲیِو یِم۔ دِل جگری دوست صرف ہیٚکن ٲسِتھ مُسلمان مُسلمان پانہٕ ؤنۍ۔ تجارت کِس حدس تام چھُ ریلیکزیشن۔ یِتھ کٔنۍ زن حکوٗمتی سطحس پٮ۪ٹھ وٕنکیٚس چھُ یِوان معاہدٕ کرنہٕ، اکھ یُس زن اسلٲمی حکوٗمت آسہِ، پتہٕ کر تِمن سۭتۍ یِمے، تتھ چھِ ونان وۄنۍ بھایی چارگی، فرینڈشپٕے یا وغیرہ، تجارت کِس حدس تام یِمن سۭتۍ دوستانہ۔ اس کی گنجائش شریعت نے خود رکھی ہے، لیکن وۄنۍ ونن علماء تہٕ صلحاء اَمِکۍ کیٛاہ چھِ، تَمِکۍ دقیٖق اور تَمِکۍ تِم باریک بینیز۔ لیکن مےٚ ؤنۍ تۄہہِ تھوڑا ویٚٹھ جلی عنوانس منٛز کتھ کہ غٲرٕچ کتھ چھنہٕ ییٚتھٮ۪تھ چلان کینٛہہ، یہاں تو مسلمان مسلمان ہے۔ تُہۍ چھِو مےٚ برونٛہہ کنہِ، اِن فرنٹ می، تُہۍ چھِو مسلمان، بہٕ چھُس الحمدللہ مسلمان۔ مگر ستم ظریفی چھِ نمبر اکھ گۄڈٕنیتھٕے یِم بچہِ یِم زن کالجن یونیورسٹین اور وغیرہ وغیرہ گژھان چھِ، یِم بُزرگ یِم زن وٕنکیٚس، کیازِ کہ نہ چاہتے ہوئے بھی اکھ مولوی صٲب ہیٚکہِ نہٕ وٕنکیٚس سوشل میڈیاہس رُکٲیِتھ، یوٗٹیوٗبس رُکٲیِتھ اور وغیرہ وغیرہ، یِمن، یہِ حظ یہِ، یِم زن یِمن چھِ ویب سایٹس یِمن رُکٲیِتھ کینٛہہ، لیکن کم سے کم تو یہ دیکھو تم کس کے لیکچر تو سن رہے ہو، تم کس کے فالوور ہو، چاہے ژٕ چھُکھ سمکھیومُت تِم تٔمِس کِنہٕ نہ۔ یہِ چھُ مثال کے طور پر اوترے گُزریو وۄنۍ سُہ پتہٕ پٔتمہِ لٹہِ کٔشیٖرِ ہٕنٛدِس واریاہس کم سطحس تام اوس تٔمِس لُکھ گُمراہ سمجھان۔ سُہ کُس گوٚو؟ وحید الدین خان صٲب۔ وۄنۍ گٔے انتقال، خیر، واریاہ زندگی لٔب تِمو۔ ییٚتہِ چھُ ترال یوٗتاہ سینچری ایریا یِوان ماننہٕ، کیازِ أسۍ چھِ تَمہِ کہِ نشیب و فرازس واقف۔ ہم نے رنگے ہاتھوں وہاں پر اس کے لٹریچر کو پکڑا اور اندر اندر سے اس کے فینز ہیں۔ اور ضروری ما چھُ ملاقات خٲطرٕ آسُن، فین بننہٕ خٲطرٕ ما چھُ ملاقات ضروری؟ تۄہہِ چھُوا کتھ مےٚ سمجھ یِوان کِنہٕ بہٕ چھُس تھوڑا تُہنٛدِ سطح ہیوٚر کتھ کران؟ یا فین بننہٕ خٲطرٕ تہٕ کٲنٛسہِ ہٕنٛدۍ اعتقاد معتقد بننہٕ خٲطرٕ ما چھُ ملاقات ضروری؟ تیٚلہِ کیٛاہ؟ یہِ سُہ ونان چھُ، سُہ کوٚر ایگری گرِ بِہِتھ۔ آز چھِ چینل کھوٗلۍ، مۄکلیو قٕصہٕ، مےٚ آز ہُہ مولوی صٲب آسان ٹھیٖک۔ میٲنۍ اکھ دردمندانہ اپیل، اکھ درخواست سارنٕے بُزرگو لۄکٕٹۍ کہِ پٔرِو، پرنُک مزاج بنٲیِو۔ یہِ مسجد چھو تیٚلہِ آباد نمازن ہٕنٛدِس حدس تام نہٕ کینٛہہ، ییٚلہِ تُہۍ درسِ قرآنُک نظام بنٲیِو۔ ییٚتہِ اوس جماعت اسلامی برونٛہہ، تِمن اوس واریاہس حدس تام درسِ قرآنُک اکھ ذوق تہٕ شوق تہِ۔ وۄنۍ کیٛاہ حالات آے، نشیب و فراز چھِ سٲرسٕے۔ لیکن اللہ کے بندو، ہم کیوں نہیں؟ اگر ژےٚ ووٚنُتھ، ژٕ کیٛاہ حظ کران؟ یہِ حظ کران فلاسفی۔ ژٕ کیٛاہ حظ کران؟ بہٕ حظ پران زالجی۔ ژٕ کیٛاہ حظ؟ ڈاکٹر، انجینئر، سکالر، ایگریکلچر ڈپارٹمنٹس سۭتۍ وابستہٕ، گریوس۔ اگر پگاہ خدا را فرض کرو 2 منٹ کے لیے، اور مےٚ چھُ باسان یہِ چیٖز ضروٗر کرِ سوال۔ کیٛاہ؟ اللہ عز و جل فرمائے، میانہِ بندہ، ژٕ کیٛاہ اوسُکھ کران؟ ضروٗری کتھ، رۄبس چھِ سٲرٕے پاے، پھر بھی سوال کھڑا کریں گے۔ بہٕ دپس، بہٕ حظ اوسُس یہِ کران، ژٕ دپہِ حظ، یہِ حظ اوسُکھ کران یہِ۔ ییٚلہِ تتھ میٲنِس قرآنس دِژیوتھا زانٛہہ معنی اعتبار پھیورا؟ یہ جوان بیٹھے ہیں، ان سے قسم لے لو، انہوں نے تلاوت قرآن پاک کی ڈیلی اپنی روٹین بنائی ہے نہیں؟ یہ جواب خود دیں گے، میں اس کا ذمہ دار نہیں ہوں۔ جس گھر میں قرآن نہ پڑھا جاتا ہو اور روزانہ یوٹیوب کی زیارتیں اور اخبار کی زیارتیں کی جا رہے ہو، وہ مسلمان گھرانہ کہلانے کے لائق ہی نہیں ہے۔ یہِ گٔے تِم طاقچہِ، اگر رمضانس منٛز پھیُر دیٖنس، لیکن کیٛاہ یہِ چھا رمضان ٹُو رمضان؟ راتھ چھُس بہٕ پرناوان، بہٕ چھُس آن لاین تہِ پرناوان۔ راتُک مطالعہ چھُ مےٚ تازٕ پہمتھٕے۔ صحابہن، یُس زن تُہۍ قرآنس منٛز وٕچھِو، کٔژ منزِل چھُ قرآنس؟ ہاں؟ کٔژ وٕ زور پہم ؤنِو، زن چھُنہٕ آلریڈی کھیوٚمتُے بتہٕ، مےٚ چھُ کھٮ۪نَے، اگر تۄہہِ آسہِ کھٮ۪نَے تہٕ بیٛاکھ سَتھ۔ ستھ منزِل چھِ۔ اَتھ ستھ منزِلُک کینٛہہ لاجُک تۄہہِ معلوٗم یہِ کینٛہہ؟ دٔپِو، واریاہن کمن آسہِ معلوٗم، آسہِ پَے۔ ستھ منزِل چھُ صحابہو تہٕ تابعیٖنو پانہٕ ؤنۍ رٔلِتھ تہٕ مِلِتھ کٔرمٕتۍ قٲیِم۔ 7 دۄہن منٛز ٲسۍ کران تِم ختمِ قرآن۔ کٔژن دۄہن منٛز؟ 7 دۄہن منٛز ٲسۍ ختمِ قرآن کران۔ تِمو ٲس پننہِ زندگی ہٕنٛز روٹین لایف بنٲومٕژ۔ ییٚتہِ گژھِ نہٕ معموٗلی کٲنٛسہِ کلہٕ دود، گژھا پیٖرس نِش۔ ییٚتہِ گژھِ نہٕ معموٗلی کانٛہہ چیٖز تہٕ گژھا فقیٖرس نِش۔ ییٚتہِ گژھِ نہٕ معموٗلی کانٛہہ چیٖز تہٕ گژھا ڈاکٹرس نِش۔ خدا کے سامنے کوئی جھکنے کے لیے تیار نہیں۔ ہم تو اندر اندر سے کفر کے دہانے پر پہنچے ہیں۔ یتھ تُہۍ چیٖزس ونان چھِو نا مسلمیت، وہ مسلمیت نہیں ہے۔ مسلمیت سم تھنگ فردر ہے، وہ کچھ اور ہے۔ جس کو ہم مسلمانی سمجھے، وہ مسلمانی شاید ہے نہیں۔ ییٚمِس نہٕ خداے تہٕ خداے سٕنٛدِس رسوٗلس پٮ۪ٹھ اعتقاد، پھر بھی مسلمان، یہِ کیُتھ مسلمان؟ یہِ چھُ تیُتھُے لِبرل مسلمان۔ أمِس دَپو پردٕ کر پگاہ أمِس بچی، یۄس زن لِبرس طبقس سۭتۍ آسہِ، یہِ دَپہِ سۄے پٲکِستانٕچ ہِش بادشاہ، دَپہِ میرا جسم میری مرضی۔ أمِس دَپو، أمِس دِیا رُشوت و حرام یا سوٗد و حرام، یہِ دِیا پننُے لاجِک، دَپہِ یہِ چھُنہٕ اسلٲمی ریاستہ کینٛہہ، ژٕ کر انڈیا نٮ۪بر کتھ، تتہِ مانو، ییٚتہِ چھُ رُشوت تہِ جٲیز، سوٗد تہِ جٲیز۔ اس کا نفس تو موٹا ہو چکا ہے۔ أمِس چھُ دراصل نفس موٚٹ گوٚمُت۔ أمِس چھُ نفسن ترٲومٕژ یتھ، یۄس زن ظٲہری بینی ہے، یۄس زن ظٲہری گاش چھُ، اتھ ترٛوومُت پردٕ۔ ختم اللہ علی قلوبہم وعلی سمعہم۔ یہ اللہ تعالیٰ نے مہر لگا لی ہے۔ وۄنۍ چھُ رُشوتس۔ اچھا، بہٕ اوسُس ونان، یہِ ٲس مےٚ اہم کتھ ونٕنۍ منٛزس، یہِ گٔیے مےٚ مٔشتٕے بیٚیہِ۔ تۄہہِ چھو پَے ستم ظریفی کیٛاہ چھُ وٕنکیٚس اُمتس منٛز؟ آسہِ احساس واریاہن تہٕ مگر بیٚیہِ ونہٕ بہٕ۔ سۄ چھِ یہِ کہِ اکھ گوٚو أسۍ کوٗتاہ چھِ دیٖنس پٮ۪ٹھ فالو کران، یہِ چھو تۄہہِ سارنٕے پَے۔ ییٚتہِ حظ اگر مےٚ نفر 100 چھِ بِہِتھ، 100 ؤنی چھِ پَے بہٕ چھُسا آبس منٛز کِنہٕ بہٕ چھُسا دۄدس منٛز۔ پوٚز سا ونان کِنہٕ اَپُز؟ ہے، مےٚ چھَنا پننہِ پانٕچ پَے بہٕ کیٛاہ چھُس۔ یہِ گٔے اکھ۔ ستم ظریفی چھو پَے کیٛاہ چھُ؟ اکھ چھُ لادیٖنیت۔ کیٛاہ چھِ؟ یعنی اکھ چھُ اکھ انسان لادیٖن۔ اکھ انسان چھُ مسلمان برائے ناو، سُہ چھُ مسلمان، لِبرل ہیوٗ مسلمان۔ مگر مصیبت چھُ یہِ، یہِ اوس نہٕ عمل کران کینٛہہ، اور اگر یہِ سمجھِ تہِ أنٛدرٕ، دپہِ ناو پانہ کوتٲہی چھے، کمی چھے، ژٕ نا چھُکھ یہِ پرفیکٹ مسلمان کینٛہہ، یہِ اوس ایکسیپٹیبل، أہنٛدِ سۭتۍ اوس نہٕ فتنہٕ اُمتس راتھ تام کینٛہہ۔ راتھ تام یعنی ماضی قریبس تام۔ یُس زن وٕنکیٚس پریزنٹ زمانہٕ چھُ، پریزنٹس منٛز کوٚر کٲم لِبرل طبقن، اور یِم زن پننِس پانس پٮ۪ٹھ ونان امیر طبقہٕ، اور یِم زن کالج یونیورسٹین منٛز پرن وٲلۍ لُکھ، لیکچرر تہِ ہیٚکن ٲسِتھ، ڈاکٹر تہِ ہیٚکن ٲسِتھ، ایگریکلچر ڈپارٹمنٹ تہِ ہیٚکہِ ٲسِتھ، سٲری، یہِ نہٕ کینٛہہ، گروس تہِ ہیٚکہِ ٲسِتھ، نہ کٲنٛسہِ طبقس دِمو دوش، ایسا نہیں۔ سُہ کیٛاہ کوٚر تِمو؟ اکھ چھِ پانہٕ لادیٖن، بیٚیہِ چھِ لادیٖنیتس پٮ۪ٹھ دٔلیٖل دِوان قرآن و سُنتٕچ۔ ستم ظریفی، رُشوت حلال کرنٕچ، زنا حلال کرنٕچ، بے پردگی جٲیز کرنٕچ، اور دیور کے پاس پردہ ہے۔ اگر تۄہہِ دپو بہٕ، یہِ دیور، کیٛاہ چھِس ونان کٲشِر پٲٹھۍ دیورس؟ درُے۔ درُیِس چھُ پردٕ۔ وٕنکیٚس چھُ مےٚ چوٗنٛکہِ جنرل موضوع۔ اگر تۄہہِ بہٕ دپہٕ درُیِس تہِ چھُ أمِس بۄیہِ کاکنہِ پردٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو کیٛاہ کہ الہم موت۔ یہِ چھُ یِتھ کٔنۍ موت چھُ، زنان مٔرنٕے بہتر چھُ، مگر أمِس چھُ درٛوٗسٕچ پردٕ کرُن۔ دپہِ ونان مولوی صٲب، یہِ چھُ یتھ ممبرس تام چلان، یہِ چھا چلان عوامس منٛز؟ یہِ چھا ونان؟ اللہ کے بندو، کفر کے دہانے پر کھڑے ہیں اگر یہِ نظریہ چھُ تۄہہِ۔ یہِ ؤنِو کہِ سانٮ۪ن گرن ہُنٛد نظام چھُ خراب، أسۍ چھِنہٕ ہٮ۪کان تتھ نظامِ پردٕ بنٲیِتھ کینٛہہ، مگر یہ کیسے آپ کہہ سکتے ہو کہ درٛوٗس نِش چھُنہٕ پردے؟ بہٕ چھُس مثال کے طور پر مولوی صٲب، مےٚ چھُ گرِکۍ مٔنٛزۍ فورس کران ژٕ کھالُن بایِک کۄکٕنۍ پٔتۍ کِنۍ بایکہِ پٮ۪ٹھ۔ کیسے جائز ہے یہ؟ جب شرع کی حد ہے، ییٚلہِ جسم تہٕ جسم ملیو، یہ تو حرام ہے۔ تُہۍ دٔپِو نا حظ، یہِ چھُ سختی ونان۔ سختی نہیں ہے۔ آج کل یہِ چھُ ترالس منٛز واقعہ، سنچو ایریا۔ بہٕ چھُس بارہا تَمچی مثال دِوان، مجھے آپ کے ایریا کی پتہ نہیں ہے۔ 2 ؤری 3 ؤری برونٛہہ چھُ أکِس افیئر چلان پننِسٕے أمِس درٛوٗسٕے سۭتۍ۔ سُہ چھُ پننِس خاندارس ترٛےٚ بچہِ ژھٕنِتھ ترٛٲوِتھ ژھٕنان اور طلاق چھُنہٕ گژھان تہِ نہٕ، یہِ چھُ أمِس سۭتۍ ژلان۔ تم کہتے ہو یہ ہوتا ہی نہیں۔ اور تۄہہِ معلوم ٲسۍتن، تُہۍ کٔرۍتو میٲنۍ یہِ کتھ قبوٗل یا نہ کٔرۍتو، وہ آپ کی مرضی ہے، لیکن میں بالکل یعنی ڈنکے کی چوٹ یہ بات کہہ رہا ہوں کہ لنتی نظرِ چھُ کورٮ۪ن ہٕنٛدِس عزتس، عصمتس آسان زاگن۔ پتہ نہیں ہے آپ کو، لیکن میں کہنے کے لیے مجبور ہوں۔ خیر، بہٕ کیٛاہ اوسُس عرض کران؟ بہٕ اوسُس اصلی کران کتھ عرض یہِ کہِ میانیو جوانو، میانیو دوستو تہٕ میانیو بزرگو سٲری، تۄہہِ چھو ستم ظریفی پاے کیٛاہ چھُ؟ اکھ چھُ پانہٕ لادیٖن، بیٚیہِ چھُ لادیٖنیت پٮ۪ٹھ کیٛاہ دِوان؟ أسۍ چھِ ونان سیکولر نظام، أسۍ چھِ ونان لبرل نظام۔ أمِس چھُنہٕ دراصل آسان دیٖنس سۭتۍ کانٛہہ دوستی۔ تُہۍ تھٲیِو مےٚ کُن توجہ، أمِس چھَنہٕ دوستی آسان دیٖنس سۭتۍ کینٛہہ، نہ چھَس آسان شفقت۔ البتہ أمِس چھُ مجبوٗری آسان پنُن پان کتھ منٛز؟ مُسلمٲنی اتھ نظامس منٛز شُمار، یتھ ونان چھِ مردم شُمٲری۔ مردم شُمٲری منٛز پنُن پان تھاوُن ناو درج۔ اگر یہِ ونہِ نہٕ تہِ کینٛہہ، أمِس ونن پگاہ تام یہ کافر ہے، یہ لادین ہے، یہ منافق ہے، اس کو چھوڑ دو۔ لہذا چھُ یہِ دلیل دِوان ضروٗری۔ لہذا کھایہِ نہ کھایہِ چھِ سٲنۍ یِم جوان تہِ گژھان تتھ تشریح کِس زدس منٛز یِوان۔ اور اکھ دپان، نہ حظ مولوی صٲب حظ کلہٕ کِنۍ کیٛاہ تام، کمہِ کو کچھ پتہ ہی نہیں، ABCD پتہ ہی نہیں ہوتی ہے، اور تُہۍ چھِو سمجھان گژھان چھُو تُہۍ کھایہِ نہ کھایہِ تٔمِس تہِ چھِ یہِ حظ مرعوب رعب چھُ پٮ۪وان تُہُنٛد۔ ایسا نہیں کرنا چاہیے۔ کیٛاہ یِتھ کٔنۍ زن سانٮ۪ن تۄہہِ بُزرگن ہُنٛد اکھ سُہ أتھۍ تُتھٕے عقیٖدٕ اوس، اگر تۄہہِ دپہو خۄداے چھِ زٕ، تُہۍ لٲرِو تٔمِس لوٗر ہٮ۪تھ پتہٕ دپہو ژٕ ما پاگل گوٚمُت، خۄداے چھُ اکوے، مےٚ چھَنہٕ دٔلیٖل تہِ اتھ ضروٗرت۔ سانٮ۪ن جوانن یا چھِ زٕ چیٖز وٕنکیٚس درکار، یا چھُ یِمن یُتھُے ہیوٗ أتھۍ تُتھ بلائنڈ فیتھ تھاوٕنۍ کہِ بالکل اللہ ہے، محمد رسول ہے، صحابہ ہے، تابعین ہے، اولیاء ہے، اور جو بھی عقائد ہمارے ہیں اہل السنت والجماعت کے، تِم ہسا چھِ، یا چھُکھ أتھۍ تُتھ ایمان اَنُن۔ اگر آپ پڑھنا چاہتے ہو پھر پڑھو، اس کے علاوہ اور کوئی تیسرا راستہ نہیں ہے۔ یا تو پڑھو یا تو بلائنڈ فیتھ رکھو، اور کوئی سہارا نہیں آپ کے پاس۔ یقیناً یِن تۄہہِ یونیورسٹین کالجن منٛز یِم چھِ، بہٕ چھُس چوٗنٛکہِ آن لاین کلاس پرناوان، مےٚ چھُ تھوڑا بہت مزید تجربہٕ گوٚمُت وۄنۍ۔ مےٚ چھُ بنگلور پٮ۪ٹھ، مےٚ چھُ کلکتہ پٮ۪ٹھ، مےٚ چھُ اوترے اوترے حظ، یِم چھِ کٔشیٖرِ ریسنٹلی واقعہ، تِم چھِ ونان مےٚ، تِم دو جوان، تِمن چھُ مےٚ باسان واریاہ تعلق، تِم چھِ وادی ہٕنٛدِس مُختٔلِف ایریاہن سۭتۍ، کانٛہہ چھُ ساوتھُک، کانٛہہ چھُ نارتھُک، کانٛہہ چھُ سانہِ ییٚمہِ ایریاہُک۔ ترٛےٚ ژور لڑکہٕ چھِ اوترٕ مےٚ بالکل کران فون تہٕ فون یا میسیج کران، پتہٕ چھِ ونان، تۄہہِ چھُو حظ مولوی صٲب پَے کینٛہہ، اَسہِ حظ چھُ خۄدایَن تھوٚمُت تھوڑا بہت سینس کہِ أسۍ چھِ مُسلمان، مگر سانہِ ییٚتہِ أسۍ پران چھِ وٕنکیٚس بھوپال، بیٛاکھ اوس ییٚتہِ، یہِ حظ یہِ شاید دِلہِ، اور بیٛاکھ تہِ چھُ کَتہِ تام ییٚتہِ، کلکتہ، اور بیٛاکھ تہِ اوس ییٚتہِ کَتہِ تام پران۔ دوٚپُن، ییٚتہِ چھِ ونان قرآنِ پاکس متعلق تِتہِ کہِ أسۍ تہِ چھِ مٔنٛزۍ شکوٗک و شُبہاتن متعلق گژھان۔ یُس زن قرآن چھُ، یتھ منٛز نہٕ کٲنٛسہِ اختلافٕے چھُ، یۄس زن احادیث مبارکہ برونٛہہ چھُ گۄڈٕنیتھ مانٕنۍ کِتاب۔ یہِ قرآن پاک اگر جبرائیلن اوٚن، جبرائیلن کِتھ کٔنۍ اوٚن؟ ہو سکتا ہے تٔمۍ آسہِ کٔرمٕژ نعوذ باللہ یتھ مکسنگ تہٕ ڈیبٹنگ۔ ہو سکتا ہے تٔمۍ آسہِ یہِ تھوٚمُت علی حالہ باقٕے کینٛہہ۔ تُہۍ ؤنۍتو اتھ کِژھ ساؤنڈ ٲس؟ تُہۍ دٔپۍتو اتھ کیٛاہ؟ یعنی تِم چھِ لاجِک ژھانڈان ہر کتھِ۔ لاجک ڈھونڈتے ہیں ہر بات پر، ہر ٹاک پر۔ کچھ چیزوں کے جواب میرے پاس تھے، مےٚ دِتِکھ، یِمن نہٕ اوس، میں سرنڈر کیا۔ کیازِ کہِ بہٕ چھُس نہٕ تیوٗتاہ علامت الدہر کینٛہہ کہِ مےٚ آسہِ ہر کُنہِ مسلس جواب یاد۔ تۄہہِ چھُو سمجھ یِوان یہِ کتھ؟ یہِ کیٛاہ گوٚو؟ وۄنۍ أمِس سٹوڈنٹس کۭژاہ تیٲری کران چھِ؟ یہِ چھا ایم ٹیک کران، بی ٹیک کران، پی ایچ ڈی کران، ایم اے کران؟ مبارک ہو، اتھ کُس کرِ انکار؟ لیکن اللہ کے بندے، قرآن کون پڑھے گا؟ قرآن کے بعد سنت نبی، احادیث مبارکہ پر کسی کی گہری نظر کب ہوگی؟ ییٚلہِ یہِ قرآن پرِ تیٚلہِ گژھٮ۪س نا نظر، ییٚلہِ زن حدیث پرِ تیٚلہِ گژھٮ۪س نا نظر۔ بس ییٚتہِ کیٛاہ چھُ؟ بیٖٹھِو تُہۍ ییٚتھٮ۪تھ چوراہَس پٮ۪ٹھ، لٲجوٕ تۄہہِ میٲنۍ مولوی صٲبٕنۍ مُخالفت کرٕنۍ، اور أمۍ کٔر ہُمِس مولوی صٲبٕنۍ، ہُمۍ کٔر أمِس سۭتۍ۔ بس ہمارا سارا وقت یہ اسی میں چلا جاتا ہے۔ امہِ برعکس کہِ مےٚ ٲسۍ پَزِ ہن پنٕنۍ فیتھس، پنٕنۍ بِلیٖوز، پنٕنۍ یِم نظریات، پنٕنۍ عقاید بالکل مضبوٗط تھاوٕنۍ۔ پتہٕ کرٕ ہا بہٕ سم ایکسٹینڈ مطالعہ اور قرآن و سنتس منٛز بنہٕ ہا بہٕ تھوڑا مضبوٗط۔ نہیں، بس آپ یا یِمن پٮ۪ٹھ، أمِس چھُنہٕ جوانس پَیی، یہِ چھُ لاگان بحث کرٕنۍ ان نون پرسنس سۭتۍ، سُہ چھُ ٹھُکان أمِس تورٕ بنگول دٲرِتھ، یہِ چھُس یورٕ دِوان دٲرِتھ، نہ اس کو پتہ نہ اس کو پتہ۔ علی الکل چھِ یِم چھِ دۄنوَے گُمرٲہی کُن، دہانس کُن لمان۔ لہذا قرآن و سنتس ییٖتِس کالس مطالعہ کرِ۔ لہذا مےٚ وَنیو اوٚتتھس تام تہِ یہِ کتھ کہِ اگر اللہ تعالیٰ ہن أکِس بُزرگس، أکِس بٕڑس، او بُزرگا، ژٕ اوسکھا کران زمیٖندٲری؟ دۄن دۄن گنٹن اوس یا کمر تھکان تہِ نہٕ اوسُکھ نہٕ ژٕ گاسہٕ لونان وونان کینٛہہ۔ تتھ قرآن پاکٕکۍ تِم 6000 کم بیش آیتہِ، تِم ہیٚچھیتھ ہا زانٛہہ، تِم کریتھ ہا زانٛہہ یاد۔ او اختلاف اوسُے ژےٚ رفع یدینس پٮ۪ٹھ، آمیٖنس پٮ۪ٹھ، کُنہِ چیٖزس پٮ۪ٹھ، سُہ تھٲیزِ ہا پننہِ جایہِ طاقچس پٮ۪ٹھ، لیکن قرآنس منٛز کُس اختلاف اوس؟ سطحی علم بھی نہیں ہے یہاں کے لوگوں کو، صرف ڈرامہ بازی ہے، مارکیٹ کا ٹرینڈ ہے، بس مجھے اختلاف کرُن۔ اور سوشل میڈیا کا ٹرینڈ ہے، ییٚمِس زیادٕ اپرچونٹی، گریٹ اپرچونٹی گٔے تٔمِس نِش، ییٚمِس زن طاق آسہِ زبردست تگان کرُن اور تٔمِس آسن لُکن ہٕنٛدۍ دِل مرعوب تگان کرٕنۍ، ودنہٕ ذٔریعہ، مکٲری ذٔریعہ یا پننہِ فراڈ علم ذٔریعہ۔ یا کانٛہہ ہو سکتا ہے پرفیکٹ انسان تہِ آسہِ، بس اس کے پیچھے لوگ جاتے ہیں۔ زن قرآن و سنتُک اصل مقصد اوس، اس کے پیچھے بہت کم قلیل لوگ جاتے ہیں۔ لہذا جوانن چھِ میٲنۍ گُزٲرِش، ییٚتہِ چھُ مشتاق صٲب تہِ بِہِتھ، بہٕ چھُس ہر جایہِ ونان، خدا را کٔرتو درس قرآن برائے درس قرآن، اس میں کوئی بات نہ ہو، صرف درس قرآن کی بات۔ تۄہہِ کیٛازِ پزِ نہٕ عٲلِم اَنُن، تٔمِس تنخواہ دیُن؟ کیوں نہیں کر سکتے ہو؟ ییٚلہِ تُہۍ أمِس لۄکٹِس بچس، سُہ بہٕ چھُس دپان حظ، ییٚلہِ وٕچھان چھُس بہٕ بچہِ یِمن، مےٚ وُتار تہِ چھُ اور أنٛدرٕ چھُ اکھ سُہ افسوٗس تہِ گژھان۔ مول موج چھُ کڑان أکِس بچس یتھ سردی ہٕنٛدِس عالمس تہِ، وۄنۍ گژھِ زیادٕ سردی، 6 بجہِ، 7 بجہِ، 6 بجہِ چھِ آز نٮ۪مازٕے، 7 بجہِ، 7:30 چھِ آز آسان۔ بہٕ چھُس کھسان ادارٕ، مےٚ چھِ واریاہن جاین دِوان رٕکھ حظ مولوی صٲب۔ تِم چھِ 7:30 آسان تیار، کمر بستہ، اور پٔتۍ کِنۍ چھُ آسان بیگ شیگ تیار، بہت اچھی بات ہے، ژےٚ کُس کَرِ اِنکار؟ لیکن أمِس بٔچی، أمِس بچس، بہٕ چھُس دَپان، تیٚلہِ چھُ، اگر یہِ وُلٹہٕ کَتھ وَنہٕ یا تھوڑا تۄہہِ گۄبٮ۪ر باسہِ، یہِ دیٖزیو واپس۔ رۄپیہِ مٔشیٖن چھِ بَنیمٕژ وٕنکیٚس اَکھ مٔہنیوٗ۔ کیٛاہ چھُ بَنیومُت؟ اور یِتھ کٔنۍ گُپُن چھُ کٲم کَران، تِتھَے کٔنۍ چھُ مٔہنیوٗ کٲم کَران۔ بہٕ اوسُس وَنان، یہِ کٲم ٲس ٹھیٖک، کیٛازِکہِ اَتھ چھِ تقاضہٕ تھٲومٕتۍ شریعتَن، ژٕ کِتھ کٔنۍ پالَکھ پَنُن پان، پَنٕنۍ اہل و عیال، پَنٕنۍ بَچہٕ۔ لیکن ژےٚ بَنووُتھ مقصدٕے رۄپَے۔ چون بچہِ چھُ رۄپیہِ 200 منٛگان، ژٕ چھُکھ دڑم کٔرِتھ دِوان۔ قرآن و سنتٕچ تعلیٖم نِش چھُے نہٕ ژٕ روشناسٕے کرناوان۔ الحاد یی نہٕ تیٚلہِ، ییٚلہِ کیٛاہ؟ دہریہ گژھن نہٕ پٲدٕ تہٕ تیٚلہِ کیٛاہ گژھن نہٕ پٲدٕ؟ واریاہ واریاہ اِزم یِم زن تُہنٛدِس علاقس منٛز زیادٕ پہم چھِ، یِمن نِش گژھن نہٕ مرعوب تہٕ تیٚلہِ کیٛاہ گژھن؟ ییٚلہِ نہٕ یِمن محمد رسول اللہ محبتٕے۔ یہِ گوٚو ربیع الاول، یُتھ مُبارک رٮ۪تھ۔ بس کرن ربیع الاولس پٮ۪ٹھ 12 تٲریٖخن، 12 دۄہن محمد رسول اللہ صلی اللہ علیہ وسلم یِنس پٮ۪ٹھ، آمد شریفس پٮ۪ٹھ جلسہٕ جلوس یا تقاریر یا کنوکیشنز یا یِم کُنہِ جایہِ جلسہٕ جلوس، بہت اچھی بات ہے، یِم زن شریعت کٮ۪ن حدوٗدن منٛز آسن کران، تِمن چھُنہٕ پرواے کینٛہہ، مگر زن چھُنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ؤری کِس ؤریس تہِ مٔشروومُت۔ جیسے محمد رسول آئے نہیں۔ 12 دۄہن تھوٚوتن یاد، 355 دۄہ قمری ؤری، تِمن تھوٚوتن نہٕ یادٕے۔ یِم 12 دۄہ کٔرتس ماینس، 345 دۄہن تھوٚوتن نہٕ ژےٚ محمد رسول اللہ یادٕے۔ کیسی محبت ہے؟ یہ محبت ہے؟ یہ محبت کے نام پہ ڈھونگ ہے، یہ محبت کے نام پہ ڈرامہ بازی ہے، وہ مارکیٹ کا ٹرینڈ ہے اور کچھ نہیں۔ ییٚلہِ نفس چھُنہ موٚٹ گژھان، یہِ أمِس نفسس چھُنہ باسان کۄریکٹ، یہِ چھُ تٔتھۍ وَنان کۄریکٹ۔ یہِ نہٕ أمِس باسان چھُ کینٛہہ کۄریکٹ، سُہ گوٚو أمِس نِش فالس۔ سُہ ٲسۍتن پتہٕ شریعت، عینِ شریعت۔ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚتہِ چھِ یِم جوان، زیادٕ پہم چھِ جوانٕے، یِمن وَنہٕ ہا بہٕ، مےٚ نہٕ وَن کٔمِس چھُ تۄہہِ منٛز سیرت محمد رسول اللہ یاد؟ ییٚتہِ چھِ معموٗلی یِم کھلٲڑۍ، جو کرکٹ کے نام پر آج عالمی بحران مچا ہے۔ بس ڈرامہ بازی یہ بھی ہے۔ أکِس أکِس کھلٲڑۍ سٕنٛز آسہِ یِمن بایوگرافی مِن وان پاے، کتھ منٛز کٔژ سنچری، ہاف سنچری، ناو کیٛاہ، خاندارِنۍ کیٛاہ، بچہِ کیٛاہ، اور أمِس کیٛاہ، نہ شیڈول کاسٹ تام تہِ چھُ معلوٗم۔ محمد رسول اللہ چھا ییٖژاہ کم شخصیت؟ ژےٚ چھے نہٕ تُہنٛز تاریخ تہِ پاے، ژےٚ چھے نہٕ تُہنٛز تعلیٖمات تہِ پاے، ژےٚ چھے نہٕ تُہنٛز سیرت تہِ پاے۔ اور کچھ نہیں ہے، بس خواہ مخواہ آپ کو کوئی ورغلا رہا ہے۔ تۄہہِ چھُو کُس تام طاقت کھینچان پانس کُن جوانو، اور تتھ عینِ شریعتس کُن چھُنہٕ تۄہہِ دِوان یِنہٕ۔ ییٚلہِ شریعتس کُن یِیِو، تُہنٛز زندگی بنہِ واریاہ۔ نہ حظ، کیٛاہ ونہٕ بہٕ، کھنٛڈ حظ، کھنٛڈ، کھنٛڈ۔ پتہٕ روزِ نہ حظ اختلاف۔ پتہٕ اگر مےٚ مولوی صٲبس کٲنٛسہِ سۭتۍ اختلاف تہِ آسہِ، بہٕ دپس، "بایا، مےٚ یہِ مسلہٕ، اگر ژےٚ ویُن چھُے نہٕ یہِ کینٛہہ، مگر خدا را کٔرۍ زِ مےٚ معاف، مگر مےٚ حظ چھُ یِہوے نظریہ۔ اگر ژےٚ نِش کانٛہہ نظریہ چھُ امیُک بدل، مےٚ دِ تمِچ دٔلیٖل، بہٕ کرٕ سُے ایٚکسیپٹ۔ اگر نہٕ، تیٚلہِ مہٕ کر میٲنۍ تنقیٖد کینٛہہ، بہٕ تہِ کرٕ نہٕ چٲنۍ تنقیٖد کینٛہہ۔ ژٕ تھاو پننِس مسلس پٮ۪ٹھ، بہٕ تھاو پننِس مسلس پٮ۪ٹھ۔" لیکن بحیثیت مسلمان تو مسلمان رہو، هو سماكم المسلمون، تٔمۍ کتہِ تھٲیو تۄہہِ ناو دیوبندی، بریلویت، جماعت اسلامیہ اور غیر مقلدیت وغیرہ وغیرہ؟ اگر تۄہہِ کینٛہہ نظریات پننہِ پننہِ جایہِ آسان اور تِم آسان نہٕ متصادم شریعتس سۭتۍ کینٛہہ، عین شریعتس سۭتۍ کینٛہہ، یہِ کیٛاہ چھُ نِبن، مگر کم سے کم یُس زن روح اوس شریعتُک، سُہ روزِ ہا نا محفوظ۔ أسۍ کیٛاہ چھِ دپان؟ نہ حظ، ہُہ کیٛاہ ہُمِس گرس چھُ لوٚگمُت نار، میٲنِس چھُنہٕ۔ ڈرگ ایڈکٹ چھا ییٚتہِ بنان؟ ہر گرٕ۔ تُہۍ ٲسِو دپان أسۍ چھِ شاید معصوم۔ ییٚتہِ چھُ ترٛالس منٛز لۄکٕٹۍ لۄکٕٹۍ گام، یِم نہٕ 50 گرن پٮ۪ٹھ چھِ مشتمل۔ تتہِ چھِ ہر گامس منٛز زٕ زٕ ڈرگ ایڈکٹ لگاوان انجیکشن۔ یہ جیسے یہ معصوم بچے 12 سال کے، یتھ منٛز تہِ آسن ضروٗر۔ اگر آسن نہٕ، سُہ گوٚو تیٚلہِ نور علی نور۔ مگر مےٚ کیٛاہ دوٚپ؟ یہِ چھُنہٕ غلام نبی یُن بٹہٕ صٲبُن نیٚچوٗ چٮ۪وان تہٕ مےٚ چھا چٮ۪وان؟ لیکن یہ آگ میرے گھر پر بھی کل آئے گی۔ کورِ ژجہِ ییٚتہِ، کورِ ژجہِ ییٚتہِ۔ مےٚ چھُنہ تھوڑا جانان، بہٕ چھُسو تۄہہِ سمجھاوُن یژھان، روح کیٛاہ چھُ شریعتُک، اَسہِ کیٛاہ تاوَن پیوٚو۔ کورِ ژجہِ ییٚتہِ، اَسہِ دوٚپ ژٔج ہٕہٕنٛز عبدالرحمان بٹٕنۍ تہِ، مےٚ کیٛاہ میٛٲنۍ ژٔجا؟ ڈرامہ باز۔ شریعتُک دود ییٖتِس کالس نہٕ آسہِ، کیٛازِ مسلمان بحیثیت مسلمان ییٖتِس کالس نہٕ چانٮ۪ن أچھن سُہ گاش روزِ، یُس ژےٚ محمد رسول اللہ یژھان چھُے دیُن، ژٕ چھُکھ نہٕ تیٚلہِ مسلمان پرفیکٹ۔ لہذا واریاہ کوتٲہی چھِ، بہٕ ہٮ۪کہٕ نہٕ ییٚتھس سارے تۄہہِ نِش تِمہٕ نامنیٹ تہِ کٔرِتھ کینٛہہ اور نہ ہٮ۪کہٕ پِن آوُٹ کٔرِتھ، مگر کم سے کم تُہُنٛد اکھ اٹینشن ہٮ۪کہٕ بہٕ أنِتھ۔ بس اکھ چیٖز کٔرِو، قرآنس کُن یِیِو، قرآنُک ترجم مطالعہ پٔرِو، ہیٚچھِو۔ البتہ مسلہٕ ٲسِو ہمیشہ، مےٚ ووٚن بارہا چھُس بہٕ یہِ ونان، واللہ تعالیٰ اعلم، بیٚیہِ کانٛہہ مولوی صٲب ونیا کِنہٕ نہ، لیکن مےٚ چھُ پنُن یہِ اکھ نظریہ نہٕ کینٛہہ، بلکہِ اکھ سونچ اکھ، بہٕ کیٛاہ تھاوٕ نظرِ، میں تو ابھی ادنیٰ طالب علم ہوں۔ سُہ کیٛاہ چھُس بہٕ ونان؟ اگر تۄہہِ کٲنٛسہِ ترجم پرن وٲلِس پٮ۪ٹھ چھو تھوڑا زیادٕ لگاو، گۄڈٕ اس کا ترجمہ۔ بحیثیت سُہ آسہِ منکرے کران، ترجمہ تو بہت سارے اویلیبل ہیں مارکیٹ میں، ٹھیک ٹھاک ترجمہ، ژےٚ چھُے اتھ پٮ۪ٹھ اصل پرُن۔ البتہ مسلہٕ ییٚلہِ یہِ، مسلہٕ مہٕ کھنگال ژٕ پانہٕ۔ کیٛازِ؟ اچھا، ییٚتہِ کیٛاہ چھُ بیٛاکھ ستم کٔشیٖرِ منٛز؟ مٔزیٖد ستمن پٮ۪ٹھ گوٚو ستم اکھ۔ ڈاکٹرن کٔر 60 ؤرین، 60 منٛز چھِنہ گژھان رِٹٲر کینٛہہ، علاوٕ چھُ کمٕے، 58 منٛز ٲسِکھ ونان 60 چھِ کران وۄنۍ۔ ڈاکٹر، انجینئر، فلاسفر وغیرہ، یۄس تہِ مُلازمت آو 60 ؤری پتہٕ دِنس، سُہ تہِ اوس أمِس صرف بحیثیت مسلمان رشتہٕ یوٗتاہ، أمِس اوس ناو غلام محمد، نٮ۪ماز اوس پران بس۔ 60 ؤری چھُ یہِ ڈاکٹر یِوان رِٹٲر، انجینئر یِوان رِٹٲر، اکھ کانٛہہ تہِ ایگریکلچر ڈپارٹمنٹ وول یِوان، یہِ چھُ دپان وۄنۍ لیکھٕ بہٕ تفسیٖر۔ تیٚلہِ یہِ ژھٕنۍ پننِس کلس سیٚکھ۔ 60 ؤرین کموو أمۍ گورمنٹ، چلو یٔڈ کمووُن حلال طریٖقس پٮ۪ٹھ، ہم نہیں کہیں گے أمۍ کوٚر غلط، مگر خدا را ون تہٕ ژٕ کیٛاہ کرکھ اتھ سۭتۍ عدل و انصاف کہِ ژٕ کیٛاہ لیکھکھ 60 ؤری بعد؟ یہِ گۄڈٕنیتھٕے چھِ ژےٚ اعضا بِہمٕتۍ، چلو کیٛازِ کہِ گورمنٹن ژھُنُکھ کٔڑِتھ، چلو چلو مانو نہ، وۄنۍ چھُ اسلام چھُنہٕ کڑان کینٛہہ، مگر کم سے کم دپ ژےٚ چھُتھا قرآن حدیث زندگی منٛز پوٚرمُت تہِ؟ وۄنۍ کیٛاہ چھُ یہِ کران؟ ایران کی، توران کی، یہاں کا، وہاں کا، ادھر کا، ادھر کا، یہِ چھُ انان کھنگٲلِتھ، یِہٕنٛز آخرت، یِہٕنٛز آخرت۔ او میں نیا آتھر مارکیٹ میں آیا ہوں۔ یہِ چھُ دپان پننِس پانس آتھر۔ ابے آتھر کے بچے، کیا بنے گا آتھر؟ لہذا اگر ژٕ ڈاکٹر اوسُکھ، ژٕ کرِہکھ پننہِ ڈاکٹری منٛز مشورٕ دِہا، ژٕ بنایکھ اکھ خدمت خلقُک سُہ نظام، یتھ مٲدانس منٛز ژےٚ آسی مارس 60 وُہٕرۍ کرِہکھ ژٕ تتھ منٛز واریاہ زیادٕ خدمت، مگر ژےٚ ترٛٲوٕتھ تتھ مٲدان۔ اچھا، بیٛاکھ ستم کیٛاہ چھُ ییٚتہِ؟ دپان چھِ نہ حظ، یہِ چھا مولوی صٲب چھا ٹھیکہٕ در بنیمٕتۍ دینٕکۍ؟ بہت اچھا سوال ہے۔ مولوی چھنہٕ ٹھیکہٕ در کینٛہہ۔ البتہ اکھ چیٖز چھُ ضروٗری، سُہ کیٛاہ گوٚو؟ مولوی صٲب چھِ کم سے کم یِن دینٕکۍ چوکۍ در۔ سُہ کمہِ حساب؟ کہ کم سے کم انہوں نے 8 سالہ کورس، 10 سالہ کورس، 4 سالہ کورس، کسی تربیت میں پڑھے ہیں۔ اَسہِ ٲسۍ دَپان مفتی سید احمد پالن پوری صٲب علیہ الرحمہ، انتقال گٔے شیخ الحدیث، ییٚلہِ 8 ؤری یُس زَن لاسٹ یِیر چھُ آسان مولوی فاضلُک، پَتہٕ چھُ دَپان ہمیشہ، اَسہِ تہِ ؤنِو یہِ کَتھ، سۄے کَرٕ بہٕ دۄہراو، أتھۍ سۭتۍ کَرٕ بہٕ پننہِ کَتھِ اختتام۔ کیٛاہ ٲسۍ وَنان؟ دَپان ٲسۍ، کیا تم لوگوں نے سمجھا ہے کہ تُہۍ کٔرِو اَسہِ وۄنۍ فارغ؟ وَنان چھِنہ، اَسہِ گوٚو فارغ۔ اور تُہۍ چھِو سمجھان أسۍ گٔے علمہٕ نِشی فارغ، نعوذ باللہ۔ ایسا نہ کرو۔ البتہ اَسہِ چھُ تۄہہِ پٮ۪ٹھ اکھ ٹرسٹ وۄنۍ، 8 ؤری، 10 ؤری پرنٲوِتھ، تُہۍ گٔژھِو نہٕ کم سے کم وۄنۍ گُمراہ۔ اور قرآن و سنتس منٛز ییٚلہِ تُہۍ پنُن یہِ دٮ۪ماغ کٔرِو یوٗز، وۄنۍ چھُو تۄہہِ اصل پرُن، اَسہِ دِژوٕ تۄہہِ وۄنۍ کی آف سکسیس، کامیٲبی ہٕنٛز کنجی۔ اگر تۄہہِ لٲج سۄ تالس تتھ قُلفس لاگٕنۍ، تو کامیاب ہو سکتے ہو، اگر لٲجوٕ نہٕ تہٕ ناکام گٔژھِو۔ یِہوٚے کتھ چھِ۔ ڈاکٹر ہیٚکہِ نہٕ انجینئر بٔنِتھ کینٛہہ، مولوی ہیٚکہِ نہٕ ڈاکٹر بٔنِتھ کینٛہہ۔ ہر یتھ طبقس چھِ ہر أکِس سٕنٛز ضروٗرت، مگر یہِ چھُ تیٚلے ییٚلہِ پانہٕ ؤنۍ تال میل تھاوو، محبت و انکسٲری عاجزی ہُنٛد درس دِمو۔ اگر نہٕ، تیٚلہِ تُہۍ میٲنۍ دُشمن، بہٕ تُہُنٛد دُشمن۔ یُس اصل دُشمن اوس، سُہ روٗز ہٹا کٹا، تٔمۍ کٔرِو تُہۍ تہِ قتل، بہٕ تہِ کوٚرنس قتل۔ تٔمۍ کوٚر تُہنٛدِس عزتس تہِ پامٲلی، میٲنِس عزتس تہِ پامٲلی۔ باقٕے اوس مےٚ یِم کینٛہہ بِکھرے ہوئے کتھٕ، کٲنٛسہِ آسہِ ٹھیس وٲژمٕژ میانہِ کتھِ سۭتۍ، سُہ گوٚو معاف۔ اللہ تعالیٰ دِیِنو توفیق۔ اور یِم مےٚ آیتہٕ گۄڈٕنیتھ پجے، تتھ منٛز اوس، مےٚ ووٚن تہِ سُہ درمیانس منٛز کیٛاہ، قرآن پاک چھُ فرمان، "انما المؤمنون اخوہ"، مُسلمان چھِ پانہٕ ؤنۍ بٲے بٲے۔ "فاصلحوا بین اخویکم"، اگر دۄن باین درمیان گوٚو کُنہِ ساتہٕ اختلاف، یِمن دِیِو صلح کٔرِتھ، اتھ منٛز دِیِو زیادٕ۔ اور ییٚتہِ کیٛاہ چھِ؟ گوٚو ہمساین دۄن، ترٛیٚیِم چھُ آسان جلتی پہ تیل کا کام کرتا، چھکان تتھ تیل پیٹرول۔ اور "واتقوا اللہ"، اللہ سے ڈرو۔ ان کے درمیان صلح کی، باہمی صلح کی بھرپور کوشش کرو۔ "واتقوا اللہ"، اللہ سے ڈرو، "لعلکم ترحمون"، انشاءاللہ کرِ تۄہہِ اللہ تعالیٰ رحم۔ یِتھے کٔنۍ پٔر مےٚ سا کہ "لا تتخذوا عدوی وعدوکم اولیاء"، میانٮ۪ن دُشمنن، پننٮ۪ن دُشمنن مہٕ بنٲیِو دوست۔ یہ وہی ہے، یِم زن سٲنۍ چھُ آسان، وہ سمجھ گئے ہوں گے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ جزاک اللہ۔ یِم ٲسۍ محترم مفتی گوہر صٲب، یِمو زَن ترٛال پٮ۪ٹھ۔